बिस्मिल्लाहिर्रहमानिर्रहीम अस्सलाम वालेकुम वरहमतुल्लाहि वबरकातुहू यासीन चैनल मज तुह तमाम दोस्तन हंद वसीम इस्तकबाल करन। दोस्तों आज करो कत हजरत महमूद गामी रहमतुल्लाह अलैह सदिस अकिस कलामस पर जन यहुंद मशहूर कलाम कत्यो नंदबानी। बहरहाल वारिया लुक ये मज जन महमूद साहबस सह मुकाम दिवन के यमुक महमूद साहब हकदार मगर बहुस मोहम्मद सयाफ मीर महमूद साहबस बराबर सह मुकाम दिवन जन अकिस आरिफस आसन गि तिकाज मे अम कलाम लकचारस बूजमुत थल रूनस मज यहुंद कलाम वन थज कादन मज पे तम सान माज बेन रूह कर तिमन दोन तम कलाम चलान महमूद साहबन तथ रहीस मज तो वो महमूद साहब क्या हेचन तो वरू तुम दोस बह कर जान हासिल क्या महमूद साहब अस हेचन कत्यो नंदबानी वलो मा शौक मैंने मे कोर ना चानी चानी वलो मा शौक मैंने यानी महमूद साहब कर आरो पन्निस महबूबस कुन कि कत सा वलो मा शौक मैंने वलो मे क्या मे कोर ना चानी चानी मैंने मा शौक बस ना चनिस यादस मज क्या मे नजदीक यवन बशकन चन जोलुस बशकन चन गोलुस दिमागन मद वोलुस बशकन चन गोलुस दिमागन मद वोलुस अमारन चन जोलुस वलो माशोक मैंने यह सह मौसूमियत महमूद साहब निस अत कलामस मज बयान कर कि यमुक बह शरह कर बराबर यानी महमूद साहबस क्या उशुक ओसमुत अम सात पन्निस जुलजलालस सत पन्निस महबूबस सत गोमुत अत पे छुट्टी मोहब्बतस जन अत मज यह आहुजारी फरियाद कर अल्लाह तालास क्या सोन पसंद अमिस सोन पसंद ये बेमो पे महफिलन मज तकी लगाओ पत्किन तो पे करो शरह नहमिस आसमानस ताम तो पे बोन वुचान तो पे सा कथा ये बयान हेको कर अल्लाह ताला सोन आजिजी पसंद अल्लाह ताला सोन इनकिसारी पसंद सोन वदन पसंद सोन आहू फरियाद पसंद सोन हरत पसंद मुकामी फना पसंद सह महमूद साहबस मे अंद कलाम तल अथ बराबर बशकन चन गोलुस दिमागन मद वोलुस अमारन चन जोलुस वलो मा शौक मैंने महमूद साहब फरमावन बह हसा गोलुस अम चन अशकन दिमागन मद वोलुस सा अकल जुलजलालन अता कर्म ये अकल महमूद साहबस एहसास दितमुत दुनिया ना कहें अस सा गुपन अकल अता वनकन अस लुकन दुनिया परस्त यानी खसी अकल पे काम कर जज्वी पे मा आसो कर महमूद साहबस अकल मानवी यह अकल इंसानस मद हेकन वलित यानी यह अमिस दुनियुक रस कड़न नबर नफ्सुक जहर कड़न नबर तो अल्लाह ताला लायक बनावन ती महमूद साहब वन माने लिख दपन दिमागन मद वोलुस बह हसा वोलुस अम अकल मद यानी ये मे निश मद ओस बह लफज ओसुस बह इस्तेमाल कर तम नश छलुस बह अकल वह हसा सही योत मानी महबूब अमारन चन जोलुस वलो मा शौक मैंने बह हसा जोलुस चन अमारन वह बहरहाल तथ में हेको वजाहत कर अमार कथ कन करो एक्सप्लेन मोहब्बत लोल कथ कन करो एक्सप्लेन अत क्या वनो यह जान सुई आशिक यमिस सत गुजरन गुलाबन माल करियो शराबिक प्याल भरियो बशोक चान मरियो वलो मा शौक मैंने यानी महमूद साहब वन पन्निस महबूबस दपन बाज करे गुलाबन माल शराबिक प्याल भरियो बशोक चान मरियो कमन गुलाबन महमूद साहब माल कर होज वाड़ मज गुलाब पे अन तो पे सजन तारन पानस मज पे नल त्रावन ना यम गुलाब गुलाबन मे नश जमाने अख माने गो शाह जन खसन वसन यानी गुलाबस माल कर वसवन शाहस मज ते अल्लाह खसवन शाहस मज ते अल्लाह यह गई गुलाबन माल कर मगर हेर नेरित बदल माने यानी अगर हेरविस माने सर नजर दिमो तो तेल ख्यालन वन महमूद साहब दपन बह हसा संभराव पन ख्याल सारी बह बना कुनी माल यानी अकुई ख्याल बना तमाम ख्याल सिर्फ चोन ख्याल ऐ वराय गि मे कह ख्याल रोजन कह तो वन महमूद साहब शाहन वन यानी इत जय तम फरमोमुत तम शायरन एक सांसों की माला से सिमरूं पी का नाम प्रेम के पथ पर चलते चलते हो गई मैं बदनाम
सांसों की माला से सिमरूं पी का नाम यानी ये तम तशत यी वन कि हर कुन शाहस यस माल शाहन हज इंसानस खसन वसन हर कुन शाहस मज हसा कर बह महबूब सज जिक्र पन्निस माशूक सज जिक्र ती म्यान लिखवान मोहम्मद साहब कि गुलाबन माल करियो या ख्यालन कुन इशार न शाहन कुन इशार यम चीज इंसानस नश फिलहाल अत मौजूद आसन यम सात ख्यालन कुन गो शाहन यानी रबर वन गो वसवन शाहस मज खड़ अल्लाह खसवन शाहस मज अल्लाह हसा माशूक सह नाव तो पे तोत वातान ये ख्यालन पन्न ओट पेवन कर तो अत मे पेवन बरन जुल जलाल सुन याद यानी इत तिथे कट हेको अत मिसाल दित अकिस उम्र मज अश्क मजविजस मज पे तमिस माशूकस वर कह सड़क पको तो ओर पकान अस बसान सोन माशूक पकान पन वथरन मज आबस मज पलवन मज बानन मज सू माशूक मजाजी अश्क कत कर दोस्त यथे कन अश्क हकीकस मज ये जुल जलाल मोहब्बत गसन पे अमिस वर कहें अमिस आशकस तथ पे वन दपान बसा बना ये होत मजाजी अश्कस मज अकुई ख्याल अमस माशूक सुन पे रोजान ये अमिस अल्लाह ताला सदिस आशकस सिर्फ अल्लाह ताला सुंद योत ख्याल रोजान बाकी ख्याल अमिस मज गुम गसन शराबिक प्याल बरियो कम शराबिक प्याल मोहम्मद बरन अमिस अचो कि वसन योहै अख शराब आशकस नश बाकी यम ति शराब तिम माशूकस नश ये तमें हेस पीर रूमी रहमतुल्लाह अलैह फरमावन दपन दरअसल इस साइड की आहुजारी उस साइड से है समझते क्या गो ए दोस्त सठा जरिश कत मोहम्मद वन दपन शराबिक प्याल बरियो यानी यूत हसा वद बचवनिस अश्कस मज बसा बर प्याल से पन्ने अशवानी यानी ये पीर कामिल फरमावन जलालुद्दीन रूम रहमतुल्लाह अलैह दपन इत जिस्मच गलाजत छलन आब सथे कन हसा हेक सह कलबच गलाजत छलित सिर्फ कम अशवान सत या इत नबर जमीनस ताव गसन तो आब लादन तो तथ सब्जार फेरन ये कन हसा जिगरस ताव गसन इंसानस दिलस ये पे अशवान सोग सग लगन अत हसा गुलाब फलन कम गुलाब यम जन पे आशको पत कुन त्रय नूरदीन साहबन ललि शाही शमसन नईम साहबन अहमद बटवारी योई मोहम्मद साहब यम कलाम चलान गुलाब यम पत कुन त्रमित यम वनकन रावन तह दोस्तन ब्रो कई बहरहाल मोहम्मद साहबस वन जमान सह अधिकार दितमुत सह मुकाम दितमुत यमुक यह हकदार यह बराबर आरिफी बिल्लाह कहें शक इंशाअल्लाह रहमान सठा जल्द वक्त अमिस तह बराबर सह मुकाम यी तमाम लुक दिनस ब्रो कुन मोहम्मद साहब पे फरमावन बसूरत छुक सपरी ऐ शुभन जाम जरी कम्यू तावीज करी वलो माशूक मैंने यमिस त्रे हन एक्सप्लेन कर वजाहत कर कमिस कर तावीज क्या आई दोस्त समझ कस वन कस वो डार साहबन रहमतुल्लाह अलैह दपन कथन कम सन रूट मोन यार अगर यार जुल जलाल तमिस वर मश यार अमिस कथ रट सोन कथन जबिच कथ समझ क्या गो मान कड़ो अत पे पाने ये वन दपान कम्यू तावीज करी कस कर तावीज कथ कन कस कस मोहम्मद वन कस वन वो मुकामन दोमिस मिसरस मज दस मुकामन दूर छुको बायस बारबको मरुन चुम चान मखो वलो माशूक मैंने ये क्या मोहम्मद साहब वन कुस मुकामन दूर पन्नस पानस वन मोहम्मद साहब म्याने लेख मे पानस फिक्र तरन बहरहाल मोहम्मद साहबन तय कोर्मुत हेचन खतर मोहम्मद साहब वन पन्नस पानस कुन दपन मुकामन दूर छुको म्याने पान म्याने दिल म्याने रूह यसा वन तस ुक तिमन मुकामन नश वन दूर यम ऐ तय कर अद वात जुल जलालस नश मुकामन दूर छुको सह तम मुकाम वन हासिल हेकन कर खलील जिब्रान रहमतुल्लाह अलैह लेखन अकिस जाए तिहन कौल मे पोर्मुत दपन मैंने 3 बार अपनी रूह को हकीर देखा है अगले लट हसा वुम तम सात यम सात लूंग वत पकान तो अम लोग लूंग लूंग कर मे दप ना यह कमजोर
بیس ہسا کہلوون أکِس کورِ تو ترٛیٚیمہِ لٹہِ ہسا وُچھ مےٚ یہِ کمزور ییٚلہِ ہسا أمِس پرواز کرنُک شوق گٔیو میٲنِس روحس چھُ جبران لیکھان أمۍ نسا ہیوٚک نہٕ پرواز کٔرِتھ کینٛہہ یہِ ہسا لوٚگ مےٚ کمزور تمہِ ساتہٕ بہرحال یِم چھِ رازچہِ کتھٕ خطرناک سنیر ؤنِتھ یِمن کتھن منٛز تہٕ ییٚتٮ۪تھ چھِ محموٗد صٲب اَسہِ وَنان دپان مُقامن دوٗر چھُکو پننِس پانس باعث بارٕ بُکو کر واتکھ ژٕ میانہِ دِلہٕ اے میانہِ روح کر واتکھ ژٕ تتھ مُقامس کر کری ژےٚ ذوالجلال سُہ مُقام عطا ییٚمیُک تٔمۍ وعدٕ چھُ کوٚرمُت کر گژھِ ژےٚ منٛز سۄ قٲبلیت پٲدٕ پرٛار تہنٛدِس فضلس وۄنۍ وادٕ تہنٛدِس عشقس منٛز ہار خوٗنہِ دِل دۄہس راتس عٲجزی چھے تٔمِس پسنٛد دٮ۪و سُہ مہربٲنی پٮ۪ٹھ یی تہٕ ژےٚ تہِ کری سُہ مُقام عطا یِم مُقام پرٛاونہٕ خٲطرٕ یور انسان آمُت چھُ یتھ دُنیا کِس دورس منٛز بہرحال کِتھ کٔنۍ چھُ تہٕ کیٛاہ چھُ تہٕ مرے ما جان مکھو یا مُقامن دوٗر چھُکھو باعث بارٕ بُکو مرُن چھُم چانہِ مۄکھو یعنی مےٚ ہسا چھُ زندٕ مرُن سُہ حٲصِل کرنہٕ خٲطرٕ وۄنۍ ووت محمد صٲب اتٮ۪تھ بہرحال اتھ چھِ برونٛٹھٕ پران کلاکار سٲنۍ تِمن تھٲیِن اللہ تعالیٰ سلامت مرے ما چانہِ مۄکھو مگر میانہِ لیٚکھِ چھُ یہِ لفظ اتٮ۪تھ مرُن چھُم چانہِ مۄکھو یعنی مےٚ ہسا چھُ مرُن چانہِ خٲطرٕ تِکیٛازِ یہِ چھُ ٹٲٹھۍ نبین صلی اللہ علیہ وصحبہ وسلمن فرمومُت کہ یوٚتام نہٕ تُہۍ مٔرِو زندگی نسا لٔبِو تیٖتِس کالس کینٛہہ موتوٗ قبل ان تہٕ موتوٗ اُدر نفسک فی اہل القبوٗر یہ چھُ فرمانہِ مصطفیٰ صلی اللہ علیہ وسلم اگر ژٕ یژھان چھُ کامیٲبی تہٕ مرد سٕنٛدۍ پٲٹھۍ گُزار زندگی تی چھُ محموٗد تہِ ییٚتٮ۪تھ ونان مُقامن دوٗر چھُکھو باعث بارٕ بُکو مرُن چھُم چانہِ مۄکھو ولو ما شوق میانہِ مےٚ ہسا چھُ مرُن یعنی یہِ سورُے کٔرِتھ تہِ چھُ لاسٹُک ادا اتہِ آسان مرُن معشوق سٕنٛدِس یادس منٛز چھِ پیٖرِ روٗمی لیکھان دپان اکہِ عاشقن ہسا اوس أکِس معشوقس پتہٕ اوس یہِ واریاہس کالس پھلوا پتہٕ سمکھیوس اکہِ دۄہ یہِ معشوق پنُن تہٕ أمۍ ہسا ہیوٚت خط کڑُن معشوقس ییٚلہِ نظر پیٚیہِ یہِ ہسا لوگ خط پرنس کُن معشوق ژوٚل ہۄمۍ مۄکلوو خط پٔرِتھ تہٕ دوٚپُن ہما یہِ کوٚت گوٚو معشوق کٔرٕن بیٚیہِ تلاش واریاہس وقتس تہٕ آہوٗ فریاد تہٕ لوبُن ٲخٕر بیٚیہِ ییٚلہِ دُبارٕ لوبُن أمۍ ہیوٚت بیٚیہِ چندٕ منٛز خط کڑُن وۄنۍ ہسا آو معشوقس رحم أمِس پٮ۪ٹھ أمِس دِژ خطس تھپھ ژٕ نِس ژٔٹِتھ ژٕ کیٛاہ مےٚ برونٛٹھ کُن خط پران خط اوسُکھ ژٕ میانہِ ویرِ منٛز لیکھان بے ژےٚ برونٛٹھ کُن چھُس یہِ خطس کیٛاہ معنے چھُ ژٕ کیٛاہ چھُکھ یِم خط وۄنۍ پران تھاو یِم خط وت اُکُن ون کیٛاہ چھُے ونُن دوٚپُن أمۍ ہسا ہیوٚت بیٚیہِ ونُن أمِس دوٚپُن مےٚ کیٛاہ کیٛاہ کوٚر چٲنِس عشقس منٛز کوٗتاہ فاقہٕ دِیِم کوٗتاہ شہر گام ژھٕنٛڈ مےٚ کھۄپٲرۍ یپٲرۍ ستم تٔرِم وُنِنٛدُر کوٚرُم کیٛاہ تام کوٚر یہِ ووٚتھُس واپس دوٚپنس ژےٚ کوٚرُتھ سورُے مگر یہِ ژےٚ کرُن اوسُے تہِ کوٚرُتھ نہٕ کینٛہہ یہِ چھُ پیٖرِ روٗمی جلال الدیٖن روٗم رحمتہ اللہ علیہ سمجھاوان یہِ ووٚتھُس عاشق دوٚپنس کیٛاہ کوٚرُم نہٕ دوٚپنس مےٚ برونٛٹھ کٔنۍ چھُکھ ژٕ زندٕ یہِ چھِ عاشقی ہٕنٛدِ خٲطرٕ توہیٖن ژٕ کیٛازِ موٗدُکھ نہٕ میٲنِس یادس منٛز ییٚلہِ ژےٚ مےٚ سۭتۍ یُتھ عشق چھُے زندٕ کِتھ کٔنۍ چھُکھ ژٕ مےٚ برونٛٹھ کٔنۍ تی چھُ محموٗد صٲب ییٚتٮ۪تھ میانہِ لیکھِ ونان مرُن چھُم چانہِ مۄکھو تِکیٛازِ یُسُے موٗد تٔمی لوٚب اصلی زندگی یُس نہٕ موٗد تٔمِس چھنہٕ پاے زندگی کتھ چیٖزس چھُ ناو تٔمِس چھنہٕ یہِ پتہ کینٛہہ سُہ ؤنۍ تن لاکھ بہٕ چھُس زندٕ مگر زندٕ چھُنہٕ سُہ کینٛہہ ییٚمِس نہٕ اللہ تعالیٰ سۭتۍ عشق گوٚو ییٚمِس نہٕ ٹٲٹھِس نبی صلی اللہ علیہ وسلم سُنٛد عشق گوٚو یہِ چھُنہٕ زندٕ یہِ ہٮ۪کہٕ بہٕ ثٲبت کٔرِتھ یہِ چھُ مردٕ یہِ ؤنۍ تن لاکھ تہِ بہٕ ہسا چھُس زندٕ مگر زندٕ چھُنہٕ یہِ کینٛہہ زندٕ چھِ تِمے یِم زن اللہ تعالیٰ سٕنٛدِس عشقس منٛز پیٚیہِ پتہٕ کیُتھ مُقام کوٗتاہ کوٚتتھ وٲتۍ یہِ چھُ ذوالجلالس پننِس اتھس کٮ۪تھ کوٗتاہ کوٚر تِمو حٲصِل یہِ چھُ تہنٛدِس دستہِ قۄدرتس پٮ۪ٹھ تہٕ مگر زندٕ چھِ فی الحال تِمنٕے چھِ زندٕ دل ونان زندگی زندٕ دلوں کا نام ہے مردہ دل کیا خاک جیتے ہیں ییٚمِس نہٕ اکہِ لٹہِ تہِ پننِس خۄدایس سۭتۍ عشق گوٚو محبت گوٚو کرٛاے أہنٛدِس یادس منٛز ہیوٚتُن نہٕ 4 گٲنٛٹن منٛز اکہِ لٹہِ تہِ ودُن پھیُرسٕے نہٕ أمۍ سُنٛد یہِ کیٛاہ یہِ ونے پننِس پانس بہٕ چھُس زندٕ یہِ کتہِ چھُ زندٕ سُہ کیُتھ مردو کھۄتہٕ تہِ بترٕے أڑ رژھ زندٕ چھِ تٔمسٕے ونان یُس کم سے کم گوٚژھ توتہِ 5 لٹہِ پیٖرِ کامِل چھُ لیکھان دپان 5 لٹہِ چھُ دۄہس ودنُک حُکُم 5 نٮ۪ماز ہسا گوٚو تی مگر وۄنۍ 5 اکہِ لٹہِ ود توتہِ سٲنِس یادس منٛز کُنہِ ساتہٕ ژےٚ چھُے نہٕ أمۍ سُنٛد پھیرنٕے ژےٚ چھُے نہٕ محسوٗسٕے أمۍ سُنٛد گژھان ژٕ کٔمۍ کوٚرُکھ پٲدٕ ژےٚ ہوا چھے فرٛی چلان زندگی چھے فرٛی چلان یوٗتاہ بوٚڑ جسم چھُے فرٛیَس منٛزٕے چلان دٮ۪ماغ دیُتنَے عقل دِژنَے زبان دِژنَے دِل دیُتنَے کیٛاہ کیٛاہ کوٚر نہٕ أمۍ ذوالجلالن چانہِ خٲطرٕ میانہِ خٲطرٕ تہٕ ژےٚ چھے نہٕ اکہِ لٹہِ تہِ چھُے نہٕ ژےٚ یہِ دۄہس منٛز یاد پیٚوان چھُکھ نہٕ اکہِ لٹہِ تہِ أہنٛدِس یادس منٛز ودُن ہٮ۪وان ژےٚ چھُے نہٕ محسوٗسٕے گژھان اما مےٚ ما چھُ کانٛہہ
مالک کنس میون انتظار ما کنس یا ذوالجلال ونان دپان بہٕ چھُس تُہنٛدِس انتظارس منٛز تُہۍ ہسا چھُو آخر مے کُن یُن تسا کٔرِو میون شُکران کھیٚتو چیٚتو مگر شُکران کٔرتو میون ناو ہیٚتو میون میٲنۍ پٲکی کٔرتو بیان میٲنۍ بڑٲیی کٔرتو بیان میون آسُن کٔرتو بیان بہرحال اوسُس بہٕ محمود صٲبنِس کلامس پٮ۪ٹھ تۄہہِ باین سۭتۍ کتھ کران کہ محمود صٲب چھُ یہِ ونان مرُن چھُنہٕ چانہِ مۄکھٕ مےٚ ہسا چھُ مرُن مرنہٕ ورٲے چھنہٕ اتھ وتھ کانٛہہ کۭتۍ گٲلۍ موتٕنۍ وسواسن موت انہن سال یارو یم چھِ مران تِمے چھِ لسان نعام صٲبن کوٚڑُس وۄنۍ فُل واش نعیٖم صٲبن یم چھِ مران تِمے چھِ لسان دوٚپُن یوٚتام نہٕ انسان مرِ توٚتام لسہِ نہٕ کینٛہہ أمِس چھُ مرُن ضروٗری اللہ تعالیٰ سٕنٛدِس عاشقس تیٚلہِ ہسا ہیٚکہِ تمہِ سِرٕچ زان حٲصِل کٔرِتھ اس ہوش کا رازدار بے ہوش کے علاوہ کوئی نہیں پیر کامل جلال الدین روم رحمۃ اللہ علیہ تم گئی سٲنۍ فنایی ہٕنٛدۍ فقیٖر یمن اکثر لُکھ چھِ کہلاوان مگر لُکھ چھِ پزرٕ نِش کونٛسوٗ دوٗر لُکن چھےٚ پتہ اما کِتھ کٔنۍ چھُ اللہ تعالیٰ سُنٛد نظام چلان کیٛاہ قٕصہ چھُ اتھ سِرس چھِ فنایی فقیٖرٕے یوت آسان محرم مگر گژھِ فقیٖر آسُن فالٹہٕ گژھِ نہٕ آسُن فالٹہٕ تہِ چھُ آسان نیٚبرۍ کِنۍ سڑکن اورٕ یورٕ نژان یہ چھُنہٕ ضروٗری کینٛہہ سُہ ہیٚکہِ فنایی فقیٖر ٲسِتھ مگر یُس زٲنِتھ مٲنِتھ اللہ تعالیٰ سٕنٛدِس عشقس منٛز فنا گژھِ تٔمۍ سٕے نِش چھُ پتہٕ سِر آسان تٔمِس چھُ اللہ تعالیٰ سۄ دسترس عطا کران ییٚمیُک نہٕ بہٕ بیانٕے ہٮ۪کہٕ کٔرِتھ کیٛازِ حضرت انس رضی اللہ تعالیٰ عنہُ چھِ روایت کران أکِس حدیٖثس دپان مےٚ ہسا ووٚن ٹٲٹھۍ نبیَن صلی اللہ علیہ وسلمن دوٚپنم اے انس یِم ژھیٚنمٕتٮ۪ن پلون منٛز چھِ آسان پکان اورٕ یورٕ مس پریشان تھٲوِتھ دیوان سڑکن پٮ۪ٹھ یِمن ٲسۍ عزت کران یِمن چھِ ذوالجلالس سۭتۍ تیٖژ قریٖبی آسان یہِ تہِ یِم تٔمِس ونان تہِ چھُ مانان یہ فنایی فقیرس آسان صفت توے چھ پیر کاملن زیادہ ترجیح دِژمٕژ فنایی یعنی سُہ گژھِ فنا تم چھ براقس تہِ مثنوی پاکس منٛز معنی کڑان فنایی دپان یہِ ہسا ٲس یِژھ فنایی ٹٲٹھِس نبی صلی اللہ علیہ وسلمس عطا أتھۍ ہسا بنیو براق انجہِ فنایی یہ چھ پیر کامل مثنوی پاکس منٛز لیکھان مےٚ چھُ پننیو أچھو یہِ پوٚرمُت مثنوی پاک منٛز تہٕ لاسٹ کٮ۪ن شعرن منٛز تہِ چھُ پیر کامل لیکھان مثنوی منٛز دپان سورُے مثنوی ہُنٛد مقصد ہسا چھُ اکے فنا کے سمندر میں ڈوب جانا ہے تیلی ہسا ہیٚککھ ژٕ سۄ زندگی وٕچھِتھ یتھ زن اصلی زندگی چھِ ونان ژےٚ بۄنہٕ چھُتھ ناو کوٚرمُت زندگی یہِ چھے یی نہٕ زندگی تہٕ بہرحال چھُ محموٗد ونان اتھ پتہٕ بیٚیِس مصرس منٛز بصوٗرت چھُکھ ژٕ پٔری ژےٚ چھی نٲلۍ جامہٕ ذٔری کمیوٗ تعویٖزٕ کٔری ولو ما شوق میانہِ تہٕ آخری ونٛدس منٛز چھُ پتہٕ مُقابل ٲسۍ آسان أکِس اکھ لول بٲگرن یہِ احساس چھُے کھاسان ولو ما شوق میانہِ تمہِ وادٕچ کتھ کران محمود صٲب ووت توٚتتھ واپس ییٚتہِ أسۍ آمٕتۍ چھِ میانہِ لیٚکھٕ دوٚپُن تٔتھۍ دوٚپنس أسۍ مُقابل آسان بہٕ تہِ اوسُس ژے نِش یعنی ییٚتٮ۪تھ علامہ اقبال رحمۃ اللہ علیہ چھُ فرماوان تِہُنٛد نظرانہ عقیدت کرو ییٚتٮ۪تھ پیش باغے بہشت سے حکم سفر دیا تھا کیوں کارے جہاں دراز ہے اب میرا انتظار کر تی چھُ ییٚتٮ۪تھ محموٗد صٲب تہِ دِوان تُکنُے اِشارٕ دپان مُقابل ٲسۍ آسان بہٕ ہسا اوسُس ژے نِش اکہِ وقتہٕ أکِس اکھ لول بٲگرن ژٕ کوٗتاہ لول اوسُکھ مےٚ کران اے میانہِ محبوٗبہٕ ژےٚ کوٗتاہ ٹوٹھ اوسُے بہٕ تمہِ دۄہ وۄنۍ کیٛاہ گوٚو تتھ نعام صٲب رحمتہ اللہ علیہ پیوٚوُم یاد تتھ پرانہِ مایے گوٚوٕے کیٛاہ مشرٲوتھس کیٛاہ کھوٚت مےٚ راہ دل پھلم ینہٕ چانہِ دل برو اوہو بہٕ کرٕ یوٗرۍ ولو امہِ نعام صٲبن تہِ چھُ اُکُن آلو کوٚرمُت کہِ ژےٚ مےٚ کوٗتاہ محبت اوس تتہِ تہٕ وۄنۍ کیٛازِ ترٛووتھس ژےٚ بہٕ ییٚتہِ تنہٲیی منٛز دوٗرس منٛز تِکیٛازِ روح چھُ ییٚتہِ ستمس منٛز یہِ چھُ عذابس منٛز یہِ چھُ روح کران فریاد پننِس ذوالجلالس کہِ مےٚ بُلاو تہٕ واپس پننِس وطنس کُنتھ مےٚ ہاو تہٕ وتھ مےٚ کپٲرۍ چھُ یُن تہٕ یاد دِوان اتھ پننِس پانس کہِ میانہِ لیٚکھٕ چھُ تی ونان ییٚتٮ۪تھ محموٗد صٲب تہِ مُقابل ٲسۍ آسان أکِس اکھ لول بٲگرن یہِ ہسا صرف خاصن ولو ما شوق میانے خاص کیٛازِ کٔرِنۍ اتٮ۪تھ استعمال خاص گٔے تِم یِمن زن ضمیٖر زِندٕ گوٚو تِمن چھِ خاص ونان پتہٕ کوٗتاہ مُقام ہیوٚک تِمو حٲصِل کٔرِتھ سۄ چھِ برونٛٹھ کُن کتھ تہٕ ییٚمِس نہٕ ضمیٖرٕے زِندٕ چھُ فِلحال یہِ ترِ اَسہِ یِتھ کٔنۍ فِکرِ ییٚلہِ أسۍ کٲنٛسہِ مدد چھِ کران رۄپیہِ 100 یا بتہٕ میوٚن چایہِ دام اگر اَسہِ ضمیٖر زِندٕ اوس تیٚلہِ چھِ اَسہِ خوشی گژھان أنٛدرٕ محسوٗس سون دِل چھُ کُشادٕ گژھان یعنی الگ اکھ خوشی چھِ اَسہِ پٲدٕ گژھان امہِ ساتہٕ چھُ اَسہِ فِکرِ تران اگر اَسہِ دُکھ گوٚو تیٚلہِ چھِ أسۍ نفسس پٮ۪ٹھ کٲم کران
تکیاز نفسس دُکھ گژھان یہ دپان نہ رۄپیہِ ہتھ گوٚژھ نہٕ گرس ووتُن تھوٚد کینٛہہ مےٚ ما گژھِ ہورٕ اٮ۪کاونٹس کم یہ چھِ نفسٕچ کٲم ہُہ چھِ روح ونتس یا دل ونتس سۄ چھِ دلٕچ کٲم تہٕ آخری بندس منٛز چھِ محمود صٲب فرماوان ولو محمود موروش ژےٚ دیُتنَے صاحبن ہوش جُدٲیی کر فراموش ولو معشوق میانے پننسٕے پانس کُن کوٚرُن بیالو ولو محمود موروش ژےٚ ہسا دِتُے تٔمۍ ہوش کیٛاہ عقلہِ مانوی کرنَے عطا یہ ووٚن یِمو امہِ برونٛٹھ تہِ أکِس مصرس منٛز ونیو یِمو یہِ عقلہِ مانوی ہٕنٛز کتھ سُہ مصر چھُنہٕ مےٚ وٕنکیٚن یاد پیٚوان کینٛہہ ژےٚ ہسا کٔرٕے ذوالجلالن عقل عطا ہوش کوٚرنَے عطا جُدٲیی کر فراموش مٔشراو وۄنۍ جُدٲیی تمہِ دۄہ گٔے وۄنۍ آکھ ژٕ قریٖب فراموش چھُ ونان میانہِ لیکھ اندازن آسن یہِ ونان مٔشراونس فراموش کرُن یعنی مٔشراو سا جُدٲیی ہٕنٛدۍ دۄہ ہسا گٔے ژھن جُدٲیی ژٕ مٔشرٲیِتھ وۄنۍ ہسا ووتُکھ ژٕ نزدیٖک پننِس محبوٗبس پننِس ذوالجلالس تہٕ بہرحال آز اوس یہِ کلامِ حضرت محمود گامی رحمتہ اللہ علیہ یہ سُہ موسوٗمیت چھِ اتھ کلامس منٛز تِژھ ؤنِتھ یُتھ اتھ وضاحت گٔژھ گژھٕنۍ میانہِ لیکھ ہیٚچھ نہٕ مےٚ اتھ سۄ وضاحت کٔرِتھ کینٛہہ تِکیازِ اتھ منٛز کم بند چھِ کٔرمٕتۍ یہِ ہسا یہِ محمود صٲبن استعمال یہِ زانن عاشق اے دوست ییٚمِس واقعی ذوالجلالس سۭتۍ عشق گژھِ تٔکِس سۭتۍ ڈوٚکھ دِتھ کمل کۄٹھٮ۪ن پٮ۪ٹھ رٔٹِتھ پتہٕ اتھ کلامس شرح کرُن کٹہٕ مازس سۭتۍ بتہٕ کھیوٚن کالچن دۄیہِ ژورِ سِنۍ پتہٕ شرح کرُن سُہ چھُ اکھ طریٖقہٕ مگر عاشقی چھِ بیاکھ طریٖقہٕ یعنی پتہٕ أنٛزراوُن شبس منٛز گٮ۪ون وٲلِس 50,000 دِنۍ گرٕ وول 50,000 لاگناوُن مازس وازس اپٲرۍ یپٲرۍ $1,00,000 خرٕچ کرُن یتھ پٮ۪ٹھ زن اکھ غریٖب کوٗر نکھٕ واسہِ تہِ نہٕ کینٛہہ نہ $1,00,000 کرو یِتھے کٔنۍ خرٕچ پتہٕ کرو شرح پتہٕ وٕچھو شرحہ طور کوٚت واتو أسۍ کرو یہِ ہسا یہِ اتھ چھِ ونان عقلہِ ہُنٛد استعمال یہِ چھُ اکھ طریٖقہٕ یہ تہِ چھُ صحیح طریٖقہٕ انکار چھُس نہٕ کینٛہہ مگر عشق چھُ بیاکھ طریٖقہٕ عشق چھُ فان کران عاشقس یہِ چھُ پاد تُلان أمِس یہِ زانہِ ہے محمود ییٚمۍ یہِ کلام ووٚن بیٚیہِ چھِ دُنہِکۍ لُکھ ونان دپان ہے چھِنہٕ أمِس مُجرایی دِوان تِمے کتھٕ کُکٲلۍ یِم زن اسمانن تامتھ کتھٕ چھِ کران پننس پانس چھِ سمجھان محمودس ہیوٚر تہٕ تۄہہِ کیٛاہ پتہ چھِ محمود کس ٲسۍ ونان أمۍ سُنٛدُے کلام چھا یِہوے کلام چھُ آز نیٹس پٮ۪ٹھ زیادٕ چلان سُہ کُس کلاکار چھُ ییٚمۍ نہٕ یہِ أمۍ سُنٛد آسہِ گیومُت کتہِ چھُکھ نُنہٕ بانی ولو معشوق میانے ییٚلہِ نہٕ یہِ کلام اوس تہٕ اللہ تعالیٰ ہن کِتھ کٔنۍ کوٚر یہِ یوٗت مقبوٗل أمۍ سُنٛد یہِ کلام أمۍ سُنٛد چھُ بہرحال بیٚیہِ تہِ واریاہ کلام اگر ذوالجلالن وارٕ وتہِ تھٲے تہٕ کُنہِ ساتہٕ انہٕ بہٕ أہنٛدِس بیٚیِس أکِس بٲتس پٮ۪ٹھ تہٕ سُہ گژھتٕے ویسے یارن تن استے استے یا دیٖدار ہاو یا رسول اللہ صلی اللہ علیہ وسلم کوٚر سٲنۍ نبیَن بسم اللہ سُہ تہِ چھُ یِہُنٛد اکھ کلامٕے أسۍ ٲسۍ تھٔج قادس منٛز تِمن دۄہن ونان ییٚلہِ بہٕ لۄکُٹ اوسُس تہٕ وٕنکیٚن ٲسِن وۄنۍ اجازت اگر تۄہہِ دوستن یہِ ویٖڈیو پسنٛد آو تہٕ اورٕ یورٕ کٔرزیو شار تہٕ بیٚیہِ کوٚمنٹ اردوٗ پٲٹھۍ محمود صٲبنِس کلامس پٮ۪ٹھ ترٛوو مےٚ گۄڈنِکہِ لٹہِ آز روشنی مےٚ ما آسہِ منٛز واریاہ غلط گوٚمُت تہٕ تتھ چھِسو تۄہہِ دوستن بہٕ معٲفی منٛگان کہِ ییٚتٮ۪تھ مےٚ غلط آسہِ گوٚمُت تتٮ۪تھ کٔرزیو رہبٲری پننِس بٲیِس تِکیازِ أسۍ چھِ پانہٕ ؤنۍ بارٕنۍ مےٚ چھُ اکُے تمنا ہر کُنہِ دِلس منٛز گوٚژھ ذوالجلال سُنٛد محبت پٲدٕ گژھُن محبت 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 سون ذوالجلال کیٛاہ چھُ اکھ بے پناہ سُہ سمندر محبتُک ییٚمیُک نہٕ آز تام کٲنٛسہِ ہیوٚک بیان کٔرِتھ نہ ہیٚکہِ زانٛہہ بیان کٔرِتھ توے فرموو سٲنۍ ٹٲٹھۍ نبیَن صلی اللہ علیہ وسلمن دوٚپُن یہِ چھُ 7 ماجن برابر سون ذوالجلال اتہِ چھُ برابر ییٚلہِ أکِس ماجہِ نِش یوٗت محبت چھُ یہِ چھنہٕ بچہِ سُنٛد زران یُس وۄنۍ 7 ماجہِ رلاوُکھ تتہِ کوٗتاہ محبت آسہِ حضرت داوٗد پیغمبرس چھُ ونان ذوالجلال دپان چھُس اے داوٗد پیغمبر اگر یِمن نافرمانن پتہ لگہِ اللہ تعالیٰ کوٗتاہ محبت چھُ یِمن کران یِمن پھٹہِ وٲنِج یہِ گوٚو نافرمانن ہُنٛد حال تہٕ فرما بردارن کیٛاہ آسہِ حال تِمن کوٗتاہ آسہِ ویژھان پنُن ذوالجلال یتقوٗنہ افلا تعقیلوٗن کر عقلہِ ہُنٛد استعمال اے دوست ژےٚ تری پانے فکرِ کہِ محموٗدس کوٗتاہ اوس پننِس معشوق سۭتۍ حُب کوٗتاہ محبت اوسُس أمۍ سُنٛد بایس بارٕ بُکو اوہ کم بنٛد چھِ استعمال کٔرِتھ مُقامن دوٗر چھُکھو بایس بارٕ بُکو مرُن چھُم چانہِ مۄکھو ولو معشوق میانے کیٛاہ کلام چھُ کُس مٔدُر کلام چھُ توے چھُ آز تہِ مقبوٗلہِ عام تہٕ تادورِ قیامت ییٖتِس کالس یہِ عالم چلہِ یہِ چھُ مقبوٗلہِ عام
تمام عارفن ہند تمام کلام. چلو سلامت روزو خوشحال روزو بوزو سلام السلام علیکم ورحمۃ اللہ وبرکاتہ فی امان اللہ.